میٛانیو ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن مےٚ تہِ توٚگ نہٕ کینٛہہ، ژوٗرِم حِصہٕ۔ پٔتمہِ پھِرِ پَریٛاو اَسہِ، مگر ووٚنمَس نہٕ کینٛہہ۔ ڈیٚنگجہِ پٮ۪ٹھ وٲتِتھ وُچھ مےٚ محلُک زٕ پانٛژھ زٔنۍ۔ بِہِتھ تہٕ بیٚیہِ زٕ ترٛےٚ زٔنۍ تِم یِم نہٕ بہٕ زانہاکھ۔ مےٚ ووٚن پٲنۍ پانَس سۭتۍ زِ یِم آسَن محمد تِلوانِنۍ ٲشناو۔ اکھا ووٚتھ مےٚ کُن، "وَلہٕ حض یور کُن بیٚہہ۔" بیٛاکھا ووٚتھ، "وۄنۍ کیٛاہ حض سَپُد فٲصلہٕ؟ لیوٗکھمُت پوٚرمُت اِنسان آو منٛزباگ۔" مےٚ کھٔژ أنٛدٕرۍ کِنۍ چٲلۍ ہِش، مگر اظہار کوٚرُم نہٕ کینٛہہ۔ ٲخٕر ووٚنُم أکِس کُن، "کیٛاہ حض دٔلیٖل چھِ؟" "یِم حض چھِ محمد تِلوٲنِس ٲشناو۔ ہُہ یُس دستار گٔنٛڈِتھ چھُ، یہِ گوس ہۄفتُرس بٲے سُنٛد ہہر۔ یہِ گوس مٲلۍ سٕنٛدِس ماستٕرِس بٲے سُنٛد زامتُر۔ تہٕ یہِ گوس۔" وَنَن وٲلۍ کٔرۍ ژھۄپہٕ۔ دراصل ٲسۍ نہٕ وُنہِ أمِس خبرِ زِ یہِ ترٛیٚیِم کیٛاہ واتہِ محمد تِلوٲنِس۔ یہِ ترٛیٚیِم ووٚتھ پانے۔ بہٕ حض گوس قریبی رشتہٕ دار۔ جدی بدی چھِ أسۍ کُنی۔ تُہۍ بوٗزِو تہٕ محمد تِلوٲنِس بڑِہَس اوس بوے بوٚڑ اوس بوے۔ سُہ مۄیو لاولد۔ تٔمۍ اوس اوٚنمُت منٛگتہٕ رحمان ڈار برزُلیُک، تِہُنٛدُے سُہ نیٚچوِ سُنٛد نیٚچُو گوس بہٕ۔ ترٛٮ۪نوَے سۭتۍ زان پہچان کٔرِتھ کوٚر مےٚ أنٛدرِ کُن اندازٕ زِ یِم چھِ سٲری من مانہِ ہٕنٛدۍ ژٕنہِ ٲشناو۔ ٲخٕر پرُژھمکھ، "از تام کُن حض وُچھِو مےٚ تُہۍ کُنہِ؟" یِمن دۄن کُن نہٕ مےٚ نظر ٲس، تِمو کٔر ژھۄپہٕ، تہٕ ییٚمِس کُن بہٕ وُچھان اوسُس، تٔمۍ ووٚن، "ہتہٕ حض، پننٮ۪ن تفریٖقن نہٕ حض چھُنہٕ کُن واتان، نتہٕ کیازِ آسہو نہٕ یِوان؟ باخۄدا، میانہِ گرٕ واجنہِ اوس أمِس محمد تِلوٲنٮ۪ن تیُتھ سر یہِ زِ زِ سُہ اوس مےٚ دۄہے وَنان، 'ژٕ گژھ تٔمِس نظر دِنہِ'، مگر فرصت نہٕ۔ تہٕ از کتہِ آیو فرصت؟ ماشاء اللہ، مےٚ حض بوٗز أزۍ 3 بجہِ بٲگۍ زِ سُہ جنتی گُزریو۔ وٲنِج آیم یہِ بوٗزِتھ تلُن۔